رۄب فرماوان، وۄنۍ جوٗڑوٕ تۄہہِ رِشتہٕ، وۄنۍ کیٛاہ کٔرِو؟ وۄنۍ کٔرۍزیون یہِ مضبوٗط۔ یہِ کَمہِ سۭتۍ گژھِ مضبوٗط؟ پیسٹری کھیٚزیو زیادٕ زیادٕ۔ پیسٹری کھٮ۪وا؟ رِستہٕ کھیٚزیو زیادٕ زیادٕ، داج دیٖزیو زیادٕ زیادٕ۔ یِمو چیٖزو سۭتۍ چھُنہٕ رِشتہٕ یِوان۔ رِشتہٕ کَمہِ سۭتۍ چھُ گژھان مضبوٗط؟ اللہ تعالیٰ فرماوان، "فآت كل ذي حق حقه"۔ تُہۍ دیٖزیو حقدارس پنُن حق، أمِس خاندارنہِ دیٖزِ پنُن حق، أمِس خاندارس دیٖزِ پنُن حق۔ وۄنۍ چھُس بہٕ پننِس گوٚبرس شاہ نواز احمد بٹ صٲب ولد نور محمد بٹ صٲب ساکن سڑکی پورہ بجبہارس عرض کران، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛدِ شہادت سۭتۍ تہٕ باقی مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ تُہنٛز زوجیت بلقیسہ یوسف سٕنٛدِ زوجیتس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمد۔ تُلۍ سفر کۭتیاہ بُزرگو علمِ دین حٲصِل کوٚرُکھ۔ تُلۍ سفر کۭتیاہ بُزرگو علمِ دین حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے شش یِہے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِہے۔ وٕچھ خبر چھے شش یِہے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِہے۔ ہا مُسلمانو، مُسلمان یَس دَپان سُے بٔنۍ زِہے۔ کیٛاہ مُسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِہے۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ ساسہٕ بٔدی پٲوِکھ پتھر عثمان حض سٕنٛزِ ہے۔ ساسہٕ بٔدی پٲوِکھ پتھر عثمان حض سٕنٛزِ ہے۔ ہا مُسلمانو، مُسلمان یَس دَپان سُے بٔنۍ زِہے۔ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رِزِق سوزی حق دِلس نقشِ توکل کھٔنۍ زِہے۔ رِزِق سوزی حق دِلس نقشِ توکل کھٔنۍ زِہے۔ حق ہٮ۪وان مالن تہٕ پانن مٔلۍ بدل جنت دِوان۔ حق ہٮ۪وان مالن تہٕ پانن مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کُنۍ زِہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنزِ ہے۔ کیٛاہ مُسلمانو چھُ کوٚرمُت، نظرِ تل تی أنزِ ہے۔ سٲری تعریٖف اللہ بُزرگ برتر سٕنٛدِ ذاتِ اقدسس حق۔ بے شمار درود و رحمت ٲسِن کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد نماز عصر چھِ مُسلمان زمین ہٕنٛدِس پسندیدٕ مقامس پٮ۪ٹھ وٕنکیٚنس جمع مجلس نکاحس اندر۔ اللہ بنٲیِن یہِ نکاح دۄشوٕنی گوٚبرن ہٕنٛدِ خٲطرٕ باعث برکت، باعث مسرت، باعث خوشی، باعث ہدایت۔ آمین یا رب العالمین۔ مُسلمان چھِ زانان کہِ نکاحس کۄس اہمیت چھِ عند اللہ۔ اسلامن ووٚن نکاح کٔرِو، دیٖنن ووٚن نکاح کٔرِو۔ عربی پٲٹھۍ چھِ اتھ ونان نکح ینکح۔ اور شادی چھِ عربی پٲٹھۍ ونان زواج۔ امے منٛز چھُ درٛامُت ازدوٲجی تعلقات۔ پانہٕ ؤنۍ رلُن، اتھ چھِ ونان زواج۔ خاندر کرُن، اتھ چھِ ونان نکاح۔ اسلامن ووٚن، مُسلمان مرد ٲسۍتن یا زٔنۍ ٲسۍتن، ییٚلہِ أسۍ سورہ نور چھِ کھولان، رۄبن ووٚن، "وانکحوا الایامی منکم والصالحین من عبادکم وامائکم۔" مُسلمان مردو، مُسلمان مستوراتو، یِم تۄہہِ منٛز بے نکاح، تِم کٔرۍزیو نکاح۔ یِم تۄہہِ منٛز بے نکاح، تِم کٔرۍزیو نکاح۔ اکھ گٔے آزاد مرد تہٕ آزاد زنہِ۔ رۄب فرماوان، "والصالحین من عبادکم وامائکم"، یِمن رۄبن آسوٗدٕ حٲلی دِژمٕژ، یِمن رۄبن نوکر دِتمٕتۍ، یِمن رۄبن خادمہ دِژمٕژ، تِم چھِ صالح پرہیزگار۔ یِم تۄہہِ صالح غلام چھِو، صالح کنیز چھِو، صالح خادمہ چھِو، اگر تِم تہِ چھِ نکاحٕچ تڑپ تھاوان، تیٚلہِ کٔرۍزیو تِمن نکاح۔ نکاح سۭتۍ کیٛاہ میلوٕ تۄہہِ؟ اگر تُہۍ پانہٕ ؤنۍ رشتس منٛز کھیٚیِو شریعت کٮ۪ن حدوٗدن اندر، لا باس فیہ، کانٛہہ حرجہٕ چھُنہٕ۔ اگر تُہۍ شریعت کٮ۪ن حدوٗدن منٛز پانہٕ ؤنۍ تحفہٕ تحائف دِیِو، کانٛہہ حرجہٕ چھُنہٕ۔ اگر تُہۍ پانہٕ ؤنۍ أکِس اکھ حوصلہٕ افزٲیی کٔرِو، کانٛہہ حرجہٕ چھُنہٕ شریعت کٮ۪ن حدوٗدن منٛز۔ شریعتن ووٚن صرف زٕ چیٖز۔ دوٚپُن، نہ کٔرۍزیو اسراف، نہ کٔرۍزیو تبذیٖر۔ شریعتن ووٚن، "ولا تبذر تبذیرا، ان المبذرین کانوا اخوان الشیاطین، وکان الشیطان لربہ کفورا۔" معراج بوزن والیو، معراج اپناون والیو، معراجس پٮ۪ٹھ ایمان تھاون والیو۔ رۄب چھُ ونان، "ولا تبذر تبذیرا"، تُہۍ بٔنۍزیو نہٕ تبذیٖر کرن وٲلۍ۔ تبذیٖر کرن وٲلۍ چھِو شیطان سٕنٛدۍ بٲے۔ تبذیٖر کیٛاہ گوٚو؟ تبذیٖر گوٚو ناجٲیز کامٮ۪ن منٛز پنٕنۍ دولت خرچاوٕنۍ۔ زوٗل کرو ہنگہٕ منگے، گٮ۪وَن وٲلۍ اَنو، مٲنٛزِ رات مناوو، اللہ بچٲیِن، ہشہِ کٲنٛٹس پٮ۪ٹھ خرچاوو، نۄشہِ کٲنٛٹس پٮ۪ٹھ خرچاوو، رسوٗماتن پٮ۪ٹھ خرچاوو، بِدعاتن پٮ۪ٹھ خرچاوو، بنگولن پٮ۪ٹھ خرچاوو، ناجٲیز کامٮ۪ن پٮ۪ٹھ خرچاوو۔ ناجٲیز کامٮ۪ن پٮ۪ٹھ یۄس دولت چھِ یِوان خرچاونہٕ، تتھ چھِ ونان شرعی اصطلاحس اندر تبذیٖر۔ اور یُس یہِ ناجٲیز کامٮ۪ن منٛز پنٕنۍ دولت خرچایہِ، أمِس ووٚن قرآنن، کیٛاہ ووٚنُن؟ "ان المبذرین کانوا اخوان الشیاطین۔" ناجٲیز کامٮ۪ن منٛز پنٕنۍ دولت خرچاون وول، یہِ ہسا چھُ شیطان سُنٛد بوے۔ اتھٮ۪س سٔنۍزیو تُہۍ۔ یہِ ترٛٲیِو تُہۍ کہِ أسۍ چھِ حنفی، شافعی، اہل حدیث، جمٲعت، کینٛہہ تام وغیرہ پننِس پانس ونان، یِمو سۭتۍ ما گژھِ فٲصلہٕ؟ فٲصلہٕ گژھِ ہا؟ یہِ چھُ باغ، باغس منٛز چھِ پوش، یِم گٔے باغٕکۍ پوش، سارنٕے چھِ پنٕنۍ پنٕنۍ خصوٗصیت، چھَنہ؟ اتہِ ٲسۍتن گُلہِ لالہ ٲسۍتن، اتہِ ٲسۍتن گُلہِ زیبا ٲسۍتن، اتہِ ٲسۍتن گُلہِ انار ٲسۍتن، یُس تہِ آسہِ سُہ، پنُن پنُن چھُ اتھ سلسلس اندر رنگ، پنُن پنُن چھُ مُشُک، پنٕنۍ پنٕنۍ چھِ خصوٗصیت۔ البتہ اگر سٲری پوش ٲسۍ گٔمٕتۍ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن تمہِ نِش۔ اگر سارنٕے پوشن اوس زنگ کھوٚتمُت، تیٚلہِ چھُنہٕ یہِ باغ شوٗبان۔ یی چھُ گوٚمُت آز مُسلمان۔ آز چھِ سٲری یِم پوش گٔمٕتۍ زنگ آلوٗد۔ یِمن سارنٕے پوشن چھِ آز کھٔژمٕژ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، سۄ گرد یۄس یِمن تھوٚد تُلنہٕ خٲطرٕ چھِ أسۍ تہٕ تُہۍ ذِمہٕ دار۔ یِم ہسا چھِو گٔمٕتۍ بے مُشُک، یِم چھِ پوٚلوٗٹِڈ گٔمٕتۍ۔ آز چھِ أسۍ سٲری گنٛدٕ پننہِ کردار کِنۍ، پننیو عاداتو کِنۍ، پننیو اطوارو کِنۍ، پننہِ وۄتھنہٕ کِنۍ، پننہِ بیٚہنہٕ کِنۍ۔ اوے چھِ حالات دِگر گوٚو۔ دپان چھِ، ہے، تُہۍ نہ سا کٔرۍزیو تبذیٖر کینٛہہ۔ ییٚلہِ أسۍ آز وٕچھان، آز چھِ سٲری أسۍ اتھ منٛز مُلوث، ونن وٲلۍ تہِ تہٕ بوزن وٲلۍ۔ ییٚلہِ نہ پنٕنۍ پنٕنۍ وٲرۍ واتان، ڈبہٕ گٔیا کم کِنہٕ ہُرے؟ سِنۍ گٔیا کم کِنہٕ ہُرے؟ رسوٗمات گٔیا کم کِنہٕ ہُرے؟ بِدعات گٔیا کم کِنہٕ ہُرے؟ ہُرے، دۄہ کھۄتہٕ دۄہ چھُ ہُران۔ سٲری ونان، وۄنۍ چھا مے کھوٚتمُت۔ سٲری ونان، وۄنۍ چھا مے اپناوُن اسلام۔ سٲری ونان، مےٚ چھُ عزت تہٕ وقار أتھۍ منٛز۔ مشرب گوٚو فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد یہِ قولِ مبارک۔ تِمو کیٛاہ ونیٛاو؟ دوٚپُن، "نحن قوم اعزنا اللہ بالاسلام۔" أسۍ چھِ سُہ قوم یِمن عزت دیُت رۄبن ببرکتِ اسلام۔ عزت چھُ اسلامس منٛز، عزت چھُ پتہٕ پتہٕ پکنس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ پتہٕ پتہٕ پکو غٲرن، سۄ آسہِ ذلت، سۄ آسہِ رسوٲیی، سۄ آسہِ کمزوری۔ اور اسہِ آیا وننہٕ، تُہۍ پٔکۍزیو نہٕ غٲرن پتہٕ پتہٕ۔ تُہۍ کٔمِس پتہٕ پتہٕ پٔکِو؟ پیغمبر اکرم صلی اللہ علیہ وسلم۔ کیازِ؟ تُہۍ چھِو مسلمان۔ مسلمانس کیٛاہ آیا وننہٕ؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ رشتہٕ جوڑن والیو، مبارک ٲسِن یہِ رشتہٕ، اللہ تعالیٰ کٔرنیو ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ آمین۔ دۄشوے چھِو مسلمان۔ کورِ مول تہِ چھُ مسلمان، گوٚبرٕ مول تہِ مسلمان، لڑکہٕ تہِ مسلمان، بچی تہِ مسلمان۔ أمِس آیا وننہٕ، "اتقوا اللہ حق تقاتہ۔" یِم نہ نکاح کِس موقعس پٮ۪ٹھ ژور آیات چھِ پرنہٕ یِوان۔ اکھ آیت چھِ سورہ آل عمرانٕچ 102ِم آیت کریمہ۔ اکھ آیت چھِ سورہ نساءٕچ گۄڈنِچ آیت کریمہ۔ زٕ آیات چھِ سورہ احزاب چہِ 71 تہٕ 72 آیت کریمہ۔ یِمن ژورؤنی آیاتن منٛز چھُ ونان رۄب، "اتقوا اللہ۔" کورِ مالیا، گوٚبرٕ مالیا، ونن والیا، بوزن والیا، رۄبس کھوٗژزِ، دُنیاہس کھوٗژزِ نہٕ۔ دُنیا ونی ہُہ کر دٔپزٮ۪س بہٕ پرٛژھ پننِس اسلامس، دُنیا ونی یہِ کر دٔپزٮ۪س بہٕ پرٛژھ پننِس رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اجازت دِیَم، چشمِ ما روشن دِلِ ما، اگر نہٕ تِم اجازت دِیَن، سورُے دُنیا گژھِ تن ناراض۔ مےٚ چھُنہٕ دُنیاہُک غم کینٛہہ، مےٚ گژھِ رٲضۍ گژھُن رۄب، بہٕ گژھٕ پتہٕ پتہٕ پکن وول بنُن جناب نبی برحق صلی اللہ علیہ۔ وۄنۍ زن پٔکۍ نہٕ أسۍ پتہٕ پتہٕ، نۄقصان کٔمِس چھُ؟ نۄقصان چھُ پانس۔ کیازِ چھُ نۄقصان پانس؟ سارنٕے چھُ مرُن۔ فین کٔرۍ بنٛد، عٲرق آو۔ یِمو گوٚبرو کوٚر مایکہِ موٗجوٗب، ہے، فین کرو بنٛد، عٲرق آو۔ از کوٗتاہ چھُ آفتاب دوٗر؟ لچھِ بوٚد میٖل چھُنہ؟ مگر محشر چھُ بپا سپدن واجِنۍ۔ آفتاب آسہِ تھوٚد 1 میٖل، عٲرق کوٗتاہ یی تہِ چھو تۄہہِ پانس پتہ۔ 60 اتھٕ وسہِ اتھ زٔمیٖنس تل عٲرق، پتہٕ کھسہِ گرٛٮ۪کھ، پتہٕ رٹہِ یہِ عٲرق علی قدر اعمالہم، ییٚمِس ییٖژاہ بدعملی آسہِ۔ اڑٮ۪ن رٹہِ گۄڈن تام، اڑٮ۪ن رٹہِ کۄٹھٮ۪ن تام، اڑٮ۪ن رٹہِ تنٮ۪ن تام، اڑٮ۪ن آسہِ امے عٲرقٕچ لاگم یتھ جماعتس دِیِن نجات۔ أتھۍ منٛز آسن سٲری کران العطش، العطش، تریش، تریش۔ رسول فرماوان صلی اللہ علیہ وسلم، "انی فرطکم علی الحوض"، بہٕ چھُسو ایڈوانسس منٛز تۄہہِ پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ ییٚلہِ تُہۍ تپٲرۍ گُزرِو، بہٕ پرٛزناوہو، بہٕ پِلناوہو پننہِ دستہِ مبارکہٕ تریش۔ اور ییٚمِس یہِ سعادت میلہِ، امہِ حوضِ کوثرٕچ تریش پِلایس پننہِ دستہِ مبارکہٕ رسول اللہ صلی اللہ علیہ وسلم، تٔمِس چھُ شرف، فلم یظمأ ابدا، أمِس لگِوٕ نہٕ پتہٕ میدانِ محشرس منٛز تریش۔ أتھۍ منٛز ہسا گُزرِ اکھ جماعت۔ فرماوان، "إني أعرفهم ويعرفوني"۔ تِم پرٛزناوَن مےٚ، بہٕ پرٛزناوَکھ تِم، تِم آسن میٲنۍ اُمتی۔ بہٕ ہٮ۪مہٕ تِمن ترٛیش دِنہِ۔ "ثم يحال بيني وبينهم"، أتھۍ منٛز یی تِمن تہٕ مےٚ درمیان پردٕ حٲیِل کرنہٕ، رُکاوٹ حٲیِل کرنہٕ۔ بہٕ وَنہٕ یِمن، "إنهم مني"، یِم چھِ میٲنۍ اُمتی۔ تُہۍ کٔرۍزیو غور تھوڑا۔ یِم چھِ نٮ۪مازِ گُزار، یِمن چھِ اعضائے وضو چمکان، اَمے سۭتۍ پرٛزنایہِ رسول اللہ صلی اللہ علیہ وسلم۔ یِمو آسہِ نٮ۪ماز پٔرمٕژ، یِمن آسہِ اعضائے وضو چمکان، بُتھ چمکان، نرِ چمکان، اَتھٕ چمکان، کھۄر چمکان، ڈٮ۪کہٕ چمکان۔ مگر یِمن یی نہٕ حوضِ کوثرٕچ ترٛیش دِنہٕ، یِمن یی رُکاوٹ کھڑا کرنہٕ۔ رسول فرمایہِ صلی اللہ علیہ وسلم، ہے، یِمے چھِ میٲنۍ، یِمن کیازِ آیہِ رُکاوٹ کرنہٕ؟ رسولس یی وننہٕ صلی اللہ علیہ وسلم، "إنك لا تدري ما أحدثوا بعدك"۔ اے رسول صلی اللہ علیہ وسلم، اے محمد صلی اللہ علیہ وسلم، تۄہہِ چھُنہٕ معلوم تُہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ کیٛاہ کوٚر یِمو۔ یِمو بدلوو خاندر، یِمو بدلوو عبادت، یِمو بدلوو رسومات، یِمو بدلٲے رواجات، یِمو بدلوو لایف سٹایل، یِمو بدلوو طریٖقے زندگی، یِمو بدلوو خوشی، یِمو بدلوو غم، یِمو بدلوو وۄتھُن، یِمو بدلوو بِہُن، یِم کٔرۍ غٲرو ہاے جیک۔ یِمن اوس ویسٹرن کلچر، یورپن کلچر، ہندوانہٕ کلچر۔ اسلام اوس یِمن باسان بیکوٲرڈ۔ اسلام ٲسۍ نہٕ یِم اپناونہٕ خٲطرٕ تیار۔ ییٚلہِ یِمن خاندر اوس، یِم ٲسۍ غٲرن پرژھان، اسہِ کِتھ پٲٹھۍ میلہِ عزت تہٕ وقار؟ خاندر چھا کِنہٕ کتھ؟ اسلامن ونیاو، اگر تۄہہِ برکت وول چھُ پنُن نکاح بناوُن، تیٚلہِ کیٛاہ چھُ تۄہہِ کرُن؟ "خير النكاح بركة أيسره"۔ اگر برکت وول چھُ نکاح بناوُن، تیٚلہِ گژھِ آسٕنۍ سادگی۔ تیٚلہِ کیٛاہ گژھِ آسٕنۍ؟ أسۍ چھا مانان؟ تیٚلہِ گژھِ آسُن کم خرچہٕ، تیٚلہِ گژھِ نہٕ آسٕنۍ فضوٗل خرچی۔ أسۍ چھا ماننہٕ خٲطرٕ تیار؟ ونن وٲلۍ تہٕ بوزن وٲلۍ حض ماننہٕ خٲطرٕ چھا تیار؟ نہ۔ کیٛازِ چھِنہٕ تیار؟ اتھ چھِ ونان انٹلیکچُول وار۔ یہِ چھُ یِمن نیپولینن ووٚنمُت۔ دوٚپُن چھُنکھ، "If you control brain of the Muslim, then no need to war with weapon." یہِ کہِ یتھن چھُ کرُن قبضہٕ۔ ییٚلہِ تُہۍ یتھان أمِس قبضہٕ کٔرِو، امہِ پتہٕ چھُنہٕ پتہٕ سامان وامان چلاونٕچ ضروٗرت۔ یہِ باے ریکارڈ چھُ یہِ مُسلمان، باے نیم چھُ یہِ مُسلمان، مگر سِوِلایزیشن آسہِ سٲنۍ، کلچر آسہِ سون، طریٖقہ کار آسہِ سون، طریٖقہ کار آسہِ نہٕ أمِس اسلامُک۔ مگر اسہِ ونان خطبہ نکاحس منٛز، رۄب، تُہۍ کھوٗژزیو پننِس رۄبس۔ نکاح ییٚلہِ کٔرِو، امہِ ساتہٕ کھوٗژزیو پننِس رۄبس۔ آزاد مردن تہِ کٔرۍزیو نکاح، آزاد زنٮ۪ن تہِ کٔرۍزیو نکاح، یِم غلام صالح تِمن تہِ، یِم کنیز صالح تِمن تہِ۔ امہِ سۭتۍ کیٛاہ دیٖوٕ رۄب؟ "إن يكونوا فقراء يغنهم الله من فضله"۔ ہرگاہ تُہۍ نکاح برونٛہہ غریٖب ٲسِو، نکاح کہِ برکت بنایوٕ أمیٖر ذاتِ پاکہِ حضرت اللہ۔ مگر کر؟ ییٚلہِ تُہۍ نکاح کٔرِو شرعی اصوٗلن تحت، شرعی اصوٗلن پابند روٗزِتھ۔ کیٛازِ؟ اللہ تعالیٰ چھُ فرماوان، مے کھوٗژزیو، دُنیاہَس کھوٗژزیو نہٕ کینٛہہ۔ وۄنۍ زَن کھوٗژِو نہٕ تُہۍ مےٚ، وۄنۍ زَن کھوٗژِو تُہۍ دُنیاہَس۔ رۄب دَپان، "وَلَا تَمُوتُنَّ إِلَّا وَأَنتُم مُسْلِمُونَ۔" ہے مَرُن ہا چھُے وَنَن والیا، ہے مَرُن ہا چھُے بوزَن والیا، ہے مَرُن ہا چھُے کورِ مالیا، گوٚبرٕ مالیا۔ مَرنہٕ پَتہٕ ہا گوٚژھُکھ بُتھ دیُن لایق آسُن رۄب سٕنٛدِ دربار۔ یُتھ نہٕ مرنہٕ پتہٕ، اللہ بچٲیِن، اللہ بچٲیِن، شرمندگی گژھِ۔ یُتھ نہٕ مرنہٕ پتہٕ، اللہ بچٲیِن، اللہ بچٲیِن، بے عزت گژھکھ۔ کٲشِر پٲٹھۍ، یُتھ نہٕ مرنہٕ پتہٕ پھسکھ۔ یُتھ نہٕ مرنہٕ پتہٕ، اگر نافرمان اوسُکھ، تیٚلہِ رٹہِ پروردگار۔ اور تٔمۍ سُنٛد رٹُن کیُتھ چھُ؟ "إِنَّ بَطْشَ رَبِّكَ لَشَدِيدٌ۔" اور رۄب سٕنٛز پکڑ چھِ خطرناک۔ ییٚلہِ رۄب کٲنٛسہِ رٹہِ، تٔمِس ہیٚکہِ نہٕ چھُڑٲیِتھ جبریٖل علیہ الصلوۃ والسلام تہِ، تٔمِس ہیٚکہِ نہٕ چھُڑٲیِتھ محمد رسول اللہ۔ رسول اکرم صلی اللہ علیہ وسلمس اوس ٹوٹھ پِتٕر ابو طالب۔ بچٲیِتھ ہیوٚک نا؟ بچٲیِتھ ہیوٚک نا حض؟ رسول اللہ صلی اللہ علیہ وسلم پوٚر عبداللہ بن ابیس جناز، لابہِ دہن کوٚرہس، پنٕنۍ قمیٖض مبارک دِژٕس کفنس بدل رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚمِس جنازٕ پرِ رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس قمیٖض مبارک دی کفنس بدل محمد رسول اللہ، ییٚمِس لابہِ دہن کرِ، ییٚمِس پنُن لالہِ مُبارک ترٛایہِ ٲسٕس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚژھا جہنمس دزُن؟ گوٚژھا دزُن؟ مگر رۄب چھُس ونان، استغفر لهم أو أم لم تستغفر لهم لن يغفر الله لهم إن الله لا يهدي القوم الفاسقين۔ أمۍ کوٚر تُہنٛدِس سیرتِ مُبارکس سۭتۍ تضاد، أمۍ سٕنٛدِس قولس تہٕ فعلس اوس تضاد۔ ژٕ منٛگتہٕ أمۍ سٕنٛدِ خٲطرٕ مغفرت یا متہٕ منٛگتہٕ، أمِس کری نہٕ قطعاً تہِ مغفرت پروردگار، کیازِ یہِ روٗد ہڈ درم، یہِ روٗد نافرمان، یہِ روٗد بٲغی تہٕ سرکش یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ تہِ روٗدۍ نافرمان، امہِ سۭتۍ کیٛاہ گوٚو؟ یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ یہِ چلیا رۄب سٕنٛدِ دربار؟ یُتھ بہٕ چھُس تیُتھ بہٕ چھُس۔ تتہِ کیُتھ چھُ وننہٕ آمُت؟ تتہِ چھُ آمُت وننہٕ، ژٕ گژھکھ آسُن یُتھ۔ کیُتھ؟ من احب سنتی۔ ژےٚ گژھی میون طریٖقہٕ آسُن ٹوٹھ۔ ژےٚ گژھی میون وۄتھُن تہٕ بِہُن آسُن ٹوٹھ۔ ژےٚ گژھی میونُے طریٖقہ کار آسُن ٹوٹھ۔ تیٚلہِ چھُکھ ژٕ یُتھ، تیٚلے کری قبوٗل پروردگار، تیٚلے پِلنایی حوضِ کوثرٕچ ترٛیش محمد رسول اللہ۔ اگر ادلہِ بدل کوٚرُکھ، پتہٕ ٲسۍ تنی ریش، پتہٕ ٲسۍ تنی کلس پٮ۪ٹھ ٹوپۍ، پتہٕ آسہٕ حنفی اہل حدیث کیٛاہ آسٮ۪کھ پننِس پانس ونان، اگر نہٕ مونُتھ پیغامِ حق، اگر نہٕ مونُتھ پیغامِ رسول صلی اللہ علیہ وسلم، تیٚلہِ ژٕ کامیاب و کامران گژھکھ نہٕ۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ ہے، مرنہٕ پتہٕ یِتھ نا پھسکھ، ہیو، مرنہٕ پتہٕ یِتھ نا اللہ تعالیٰ سٕنٛدِ عذابُک شکار گژھکھ۔ یتھ جماعتس دِیِن نجات، دۄشوٕنی خاندانن دِیِن نجات، یتھ گامس، یتھ علاقس، سانٮ۪ن مالٮ۪ن ماجٮ۪ن، احباب و اقاربن، یارن دوستن، اولادن، ذُریتس، ونن وٲلِس تہٕ بوزن والٮ۪ن دِیِن نجات۔ آمین یا رب العالمین۔ گۄڈٕنِکِس آیس منٛز چھُ رۄب دِوان روٗلِنٛگ، بٔچۍزیو۔ دُشمن چھُو خطرناک، چھُنہ خطرناک؟ کُس؟ ابلیس، شیطان۔ سُہ چھُ زاگہِ روٗزِتھ، کانٛہہ نتہٕ کانٛہہ موقعہٕ گوٚژھ مےٚ میلُن، بہٕ کرناوَن یہِ غلط۔ کرنووُن غلط، واریاہن طریٖقن منٛز کرنووُن غلط۔ اور سُہ غلط چھُنہٕ وۄنۍ غلط باسان۔ علامہ اقبالس چھِ کرتام کرٛٮ۪کھ ژٔجمٕژ نیٖرِتھ۔ واے ناکامِ متاع کارواں سے جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ یتھ قومس چھُنہٕ وۄنۍ پنُن نۄقصان نۄقصان باسان۔ یتھ قومس چھُنہٕ وۄنۍ پنُن نۄقصان نۄقصان باسان۔ یہِ قوم چھُ وۄنۍ پننِس نۄقصانس پنُن فٲیدٕ زانان، پننہِ نافرمٲنی پنُن کردار زانان۔ پننِس بغاوتس چھُ یہِ قوم وۄنۍ سند بخشان، دپان، یہِ حض چھُ اکھ دۄہ آسان۔ تُہۍ کٔرۍزیو غور، نکاح چھِ عبادت۔ کیٛاہ چھِ؟ اور عبادتس چھُ اصوٗل اصلی۔ عبادت چھِ اصلی آسان توقیفی، یعنی عبادت برونٛہہ چھُ آسان گۄڈٕ رُکُن، پتہٕ آسان وٕچھُن کِتھ پٲٹھۍ چھِ عبادت کرٕنۍ۔ وُنہِ چھُ اَسہِ شام پرُن، اگر اللہ تعالیٰ ہن زِندٕ تھٲے۔ اَسہِ چھُ گۄڈٕ رُکُن، پتہٕ چھُ اَسہِ شام پرُن، پتہٕ چھُ پرٛژھُن شریعتس، مےٚ کِتھ پٲٹھۍ چھِ نٮ۪ماز لاگٕنۍ؟ شریعت چھُ ونان نٮ۪ماز چھِ لاگٕنۍ یہِ کہِ یِم اتھٕ زٕ چھِ تھاوٕنۍ قبلس کُن۔ کُکُن چھِ تھاوٕنۍ؟ پتہٕ چھُ کرُن اللہ، پھیکٮ۪ن تام یا کنن تام چھِ تُلٕنۍ زٕ اتھٕ، یِم أنٛگجہِ چھِ تھاونہِ نارمل پوزیشن منٛز، پتہٕ چھِ رویہِ قبلہٕ تھاونہِ، أتھۍ چھِ ونان تکبیٖرِ تحریمہ۔ ییٚلہِ ژےٚ اللہ اکبر کوٚرُتھ، پتہٕ چھُ تھاوُن کھوورِس اتھس پٮ۪ٹھ دٔچھُن اتھٕ۔ کوٚت تام چھُ تھاوُن؟ یہِ چھِ شریعت ونان، دپان ذراع۔ ذراع چھُ کران برابر ییٚمہِ أنٛگجہِ پٮ۪ٹھ دلالت یوٚت تامتھ، کھۄنوٹس تام۔ یِتھ پٲٹھۍ رٔٹتن کانٛہہ، یِتھ پٲٹھۍ رٔٹتن کانٛہہ، اتھ پٮ۪ٹھ گژھِ نہٕ لڑٲے ژُوٕنۍ کینٛہہ۔ پتہٕ کیٛاہ چھُ؟ پتہٕ ہسا چھِ پرٕنۍ تۄہہِ ثنا، دعایہِ افتتاح، چھُنا؟ پتہٕ ہسا چھُ پرُن تعوذ، پتہٕ چھُ پرُن تسمیہ، پتہٕ چھُ پرُن سورہ فاتحہ، پتہٕ چھُ پرُن بیٚیہِ تسمیہ، پتہٕ چھُ پرُن ضمِ سورت، پتہٕ چھُ وسُن رکوعس۔ یِہوٚے گٔے عبادت۔ یِتھے پٲٹھۍ چھِ نکاح عبادت۔ نکاح وِزِ تہِ چھُ دیٖنس پرٛژھُن، مےٚ کِتھ پٲٹھۍ چھُ کرُن؟ مگر أسۍ چھا دیٖنس نکاح وِزِ پرٛژھان؟ دپان، ہتہٕ حض، یہِ چھُ مےٚ پنُن مکان بناوُن، یِتھ پٲٹھۍ بناو تہٕ۔ أمۍ کوٚر مکانس سۭتۍ قیاس نکاحس۔ وۄزُل ٹیٖن دِمہٕ بہٕ یا سبز ٹیٖن دِمہٕ بہٕ، یہِ چھُ مےٚ پانس تام۔ کتہِ تام دیُتُکھ پتہٕ مسجد تہِ وۄزُل ٹیٖن، تتھ مسجد چھِ وۄنۍ ونان، اللہ تعالیٰ بچٲیِن، تتھ چھُ وۄنۍ ناوٕے کوٚرمُت بدل کیٛاہ تام کٲشریو۔ یہِ چھُنہٕ مکانس سۭتۍ قیاس کرُن کینٛہہ، یہِ چھِ عبادت۔ عبادتس منٛز چھُ پرٛژھُن پننِس رۄبس، نکاح اوس نہٕ أزۍ یوت کینٛہہ، نکاح چھُ برابر ابتدا پٮ۪ٹھ، یہِ روزِ ٲخرس تام۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز تہِ ٲسۍ نکاح گژھان۔ رسول اکرم صلی اللہ علیہ وسلمو تہِ کٔرۍ پننٮ۪ن صحابن نکاح۔ کِتھ پٲٹھۍ کوٚرہکھ؟ تتہِ تہِ اوسا یی یہِ أسۍ کران؟ یہِ کتہِ آو؟ یہِ کٔمۍ ووٚن؟ یہِ کٔمۍ کوٚر؟ یہِ کٔمۍ اوٚن؟ یِہوٚے گوٚو دُشمن، ییٚمۍ أسۍ پننہِ اصلہٕ نِش دوٗرٲے۔ مگر یہِ دُشمن آو نہٕ اَسہِ سمجھ۔ رۄبن کیٛاہ وَنیٛاو؟ "إن الشيطان عدو لكم فاتخذوه عدوا۔" یہِ شیطان چھُ نوٚن دُشمن، یہِ دیٖزیوہُن دُشمنٕے پیش کٔرِتھ، أمِس پتہٕ پتہٕ پٔکۍزیو نہٕ۔ تُہۍ کیٛاہ کٔرِو کٲم؟ "ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين۔" تُہۍ گٔژھِو پوٗرٕ پوٗرٕ اسلامس منٛز دٲخل، شیطانس پتہٕ پتہٕ پٔکۍزیو نہٕ کینٛہہ۔ یہِ شیطان چھُ تُہُنٛد نوٚن دُشمن، یہِ کرناوِوٕ غلط۔ غلط کٔرۍزیو نہٕ کینٛہہ۔ اگر غلط کوٚروٕ، پانسٕے چھُو حساب، پانسٕے چھُو سزا، پانسٕے چھُو پشیمٲنی، پانسٕے چھُو شرمندگی، پانسٕے چھُو پکڑ، پانسٕے چھُو عتاب تہٕ پانسٕے چھُو عذاب۔ اللہ تعالیٰ دِیِن یتھ جماعتس نجات۔ یہِ گوٚو گۄڈٕنیُک آیت۔ دوٚیمِس آیس منٛز چھُ یِمن دۄشوٕنی خاندانن رۄب ونان۔ دپان چھُکھ، تُہۍ ٲسِو ییٚمہِ برونٛہہ تہِ رشتہٕ دارٕے۔ اکھ گوٚو ہمسایہِ ٲس یا حسبی یا نسبی رشتہٕ اوس۔ بیٛاکھ گوٚو، تُہۍ سٲری انسان چھِو أکِس رشتس منٛز گنٛڈنہٕ آمٕتۍ۔ کِتھ پٲٹھۍ؟ تۄہہِ چھُ مول کُنُے، سُہ گوٚو آدم علیہ السلام۔ تۄہہِ چھِ موج کُنی، سۄ گٔے حوا علیہا السلام۔ یِمنٕے دۄن نِش چھِ اللہ تعالیٰ ہن یہِ مردن تہٕ مستوراتن ہٕنٛز یہِ ذُریت پٲدٕ کٔرمٕژ۔ رۄب فرماوان، وۄنۍ چھُ وۄنۍ آز 20 ذی قعدہ 1443 ہجری، 1 جُلے 2021 عیسوی، بروزِ جمعرات، برٛٮ۪سوار، بعدِ نمازِ عصر، یِموٕے اولادِ آدمو منٛز اکھ لڑکہٕ تُلان، اکھ بچی تُلان، یِم چھُہوکھ بناوان پانہٕ ؤنۍ شریٖکہِ حیات۔ یِم چھُہوکھ بناوان پانہٕ ؤنۍ شریٖکہِ۔ رۄب فرماوان، "واتقوا الله الذي تساءلون به والأرحام۔" یہِ رشتہٕ کِتھ پٲٹھۍ آو وۄنۍ وجوٗدس منٛز؟ رۄب دپان، اتھ آو منٛزٕ میون نامِ مُبارک۔ اتھ ییٚلہِ تۄہہِ میون سوال اوٚنوٕ منٛزٕ، یکدم بنے یِم زٕ انجان نفس پانہٕ ؤنۍ شریٖکہِ، گٔے یِم حلال أکِس اکھ، بنے یِم أکِس اکھ سٕنٛدۍ لایف پارٹنر، بنے یِم أکِس اکھ سُنٛد لباس، بنے یِم أکِس اکھ سٕنٛدِس سُکھس تہٕ دُکھس منٛز بکار یِنہٕ وٲلۍ، بنے یِم أکِس اکھ قریب گژھن وٲلۍ۔ رۄب فرماوان، یہِ کمہِ سۭتۍ آو یہِ رشتہٕ جوڑنہٕ؟ میانہِ نامہِ مُبارکہٕ سۭتۍ۔ میون سوال اوٚنوٕ منٛزٕ۔ ییٚلہِ میٲنۍ ذاتِ مُبارک أنِوٕ منٛزٕ، تیٚلہِ چھُسو وۄنۍ بہٕ ونان، وۄنۍ کیٛاہ کٔرِو اتھ رشتس؟ "واتقوا الله الذي تساءلون به والأرحام۔" یِم چھِ زٕ لفظ گوٚبٕرۍ تھاوان یاد۔ ارحام چھِ کینٛہہ ونان، ارحام گوٚو سُہ رشتہٕ یُس نکاح سۭتۍ چھُ یِوان وجوٗدس منٛز۔ ذی القربیٰ گٔے تِم رشتہٕ یِم نسبہٕ سۭتۍ یا حسبہٕ سۭتۍ چھِ یِوان وجوٗدس۔ ارحام گٔے تِم رشتہٕ یِم کمہِ سۭتۍ چھِ یِوان وجوٗدس؟ نکاح کرنہٕ سۭتۍ۔ اور وۄنۍ یہِ ارحام ٲسۍتن یا ذی القربیٰ ٲسۍتن، رۄب فرماوان، یہِ چھُ درٛامُت رشتہٕ رحمان پروردگار سٕنٛدِ صفتہٕ منٛز۔ اتھ چھِ ونان رحم۔ اتھ چھِ ونان رحم۔ یہِ چھُ رحمان پروردگار سُنٛد صفت۔ اور امے منٛز چھُ درٛامُت رحم۔ رۄبن چھُ ووٚنمُت، یُس وۄنۍ اتھ رشتس جوڑِ، یُس اتھ رشتس وۄنۍ واٹھ دی، یُس اتھ رشتس وۄنۍ واتہِ، یُس اتھ رشتس وۄنۍ قٲیِم و دٲیِم تھایہِ، تٔمِس آو وننہٕ، یُس رشتہٕ جوڑِ، تٔمِس جوڑِ پننِس رحمتس منٛز پروردگار۔ یُس رشتس ژٹہِ، تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ رۄب فرماوان، وۄنۍ جوٗڑوٕ تۄہہِ رشتہٕ، وۄنۍ کیٛاہ کٔرِو؟ وۄنۍ کٔرۍزیون یہِ مضبوٗط۔ یہِ کمہِ سۭتۍ گژھِ مضبوٗط؟ پیسٹری کھیٚزیو زیادٕ زیادٕ۔ پیسٹری کھٮ۪وا؟ رِستہٕ کھیٚزیو زیادٕ زیادٕ، داج دیٖزیو زیادٕ زیادٕ، چھُنہ؟ پیپسی أنۍزیو زیادٕ زیادٕ، کوکا کولا أنۍزیو زیادٕ زیادٕ، تھٔدۍ گٮ۪وَن وٲلۍ أنۍزیو، زوٗل کٔرۍزیو ڈۄڈَس ڈۄڈَس لَچھَس، بنگول ترٛٲیزیو۔ نہ، یِمو چیٖزو سۭتۍ چھُنہٕ رِشتہٕ جوڑنہٕ یِوان۔ رِشتہٕ کَمہِ سۭتۍ چھُ گژھان مضبوٗط؟ اللہ تعالیٰ فرماوان، "فآت كل ذي حق حقه۔" تُہۍ دیٖزیو حقدارس پنُن حق، أمِس خاندارنہِ دیٖزِ پنُن حق، أمِس خاندارس دیٖزِ پنُن حق۔ أتھۍ چھِ ونان حقوٗق۔ ییٚلہِ دۄشوے یِم رلاوو، اتھ چھِ ونان حقوٗق الزوجین۔ یِم دۄشوے وٲلۍزیو پنٕنۍ پنٕنۍ حقوٗق نکھٕ۔ خاص کر چھُ مردس یہِ حُکم۔ أمِس چھُ وننہٕ آمُت، یہِ کوٗر، یہِ مستوٗرات، یہِ چھِ صنفِ نادُک۔ یہِ کوٗر، یہِ مستورات، یہِ چھِ ناقص الدین۔ یہِ کوٗر، یہِ مستورات، یہِ چھِ ناقص العقل۔ ترٛےٚ لفظ کٔرۍ مےٚ استعمال۔ یہِ چھِ صنفِ نازُک، یہِ چھِ ناقص الدین، یہِ چھِ ناقص العقل۔ یہِ چھِ جسمٲنی تہِ چانہِ کھۄتہٕ کمزور، یہِ چھِ عقلاً تہِ چانہِ کھۄتہٕ کمزور، یہِ چھِ دیٖناً تہِ چانہِ کھۄتہٕ کمزور۔ أمِس لڑکس آو وننہٕ، زیادٕ ریسپانسبلٹی، زیادٕ ذمہٕ دٲری چھے ژےٚ مرد ٲسِتھ۔ ژٕ چھُکھ قوام۔ الرجال قوامون علی النساء۔ قوام گوٚو، ژےٚ پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری۔ ژےٚ چھُ زینُن، ژےٚ چھُ مینُن، ژےٚ چھُ تولُن، ژےٚ چھُ خرچاوُن، ژےٚ چھِ نشیب و فراز برداشت کرٕنۍ، ژےٚ چھِ اپس اینڈ ڈاونز برداشت کرٕنۍ۔ تہٕ أمِس تُلزِ حجرسٕے فٲیدٕ، زیادٕ کٔرزٮ۪ن نہٕ یہِ سیوٚد کرنٕچ کوٗشش۔ زیادٕ لٲگزِ نہٕ گز کینٛہہ پننہِ خاندارنہِ۔ یہِ چھُ مردس یِوان وننہٕ۔ اگر زیادٕ گز لوگُتھ، تیٚلہِ پھٕٹہِ یہِ۔ یہِ چھِ شریعت ونان۔ دپان چھِ، یہِ چھِ لڑکانہِ ہِنٛد حصہٕ۔ لڑکانہِ چھِ زٕ پارٹ، ریلجسلی حدیثس منٛز یُس وننہٕ چھُ آمُت۔ ساینٹفکلی زانن یِم گوٚبٕرۍ۔ ریلجسلی چھِ اتھ زٕ پارٹ، اکھ گوٚو اپر پارٹ، بیٛاکھ گوٚو لوور پارٹ۔ فرماوان، اپر پارٹ چھُ کٔروٕڈ بنسبتہِ لوور پارٹ، یہِ چھِ ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ یہِ چھے حٔج، أمِس تُلزِ حجرسٕے فٲیدٕ۔ اور چٲنۍ دیٖندٲری چھِ مشروٗط، چٲنۍ دیٖندٲری، میٲنۍ دیٖندٲری۔ ریش اگر چھُ تھوٚومُت مُبارک، گۄڈے ہیوٚر چھُکھ یزار تھاوان مُبارک، نمازِ گُزار چھُکھ مُبارک، مگر اگر مردٕ سٕنٛز دیٖندٲری آسہِ چیک کرٕنۍ، سۄ کتہِ کٔرِو؟ ریشہِ سۭتی یوت یی نہٕ مردٕ سٕنٛز دیٖندٲری ماننہٕ کینٛہہ، نمازِ سۭتی یوت چھنہٕ دیٖندٲری یِوان ماننہٕ۔ مردٕ سٕنٛز دیٖندٲری وٕچھزیو أمۍ سٕنٛزِ گرٕ واجنہِ نِش، گرٕ واجنہِ پرٛژھزیو یہِ کیُتھ چھُ پننہِ أمِس خاندارنہِ سۭتۍ۔ اگر خاندارنہِ دِژ گوٲہی یہِ چھُ رُت، تیٚلہِ دٔپزیو یہِ چھُ دیٖندار۔ اگر گرٕ واجنہِ دوٚپ یہِ چھُ نٮ۪ماز پٔرِتھ یِوان، پتہٕ چھُ مےٚ لٮ۪کہٕ ژاران، پتہٕ چھُ مےٚ چوب دِوان، دپان لیٚدٕر چھِ گٔمٕژ زیادٕ، دپان بٲدیان چھُ گوٚمُت کم، دپان نوٗن چھُ گوٚمُت زیادٕ پہمتھ، دپان وُگرٕ چھُ گوٚمُت بتہٕ، چایہِ پٮ۪ٹھ دِوان چوب، ڈوٗنس پٮ۪ٹھ دِوان چوب، لِونس پٮ۪ٹھ دِوان چوب، پریس کرنس پٮ۪ٹھ دِوان چوب، بتہٕ رننس پٮ۪ٹھ دِوان چوب، وۄتھنس منٛز تہِ چوب، بیہنس منٛز تہِ چوب۔ ادٕ چھُ أمِس ریش، ادٕ چھِ أمۍ نٮ۪ماز لٲجمٕژ پرٕنۍ، مگر اسلام چھُس ونان دیٖندار چھُکھ نہٕ۔ دیٖندار چھُکھ تیٚلہِ ییٚلہِ خاندارنہِ سۭتۍ رُت چھُکھ۔ کوٗتاہ رُت؟ اسلام چھُ ونان، وۄنۍ تیٚلہِ خاندر کوٚرُتھ، وۄنۍ کھیٚزِ پانس، بیٚیہِ کھیٚزٮ۪ن پنٕنۍ خاندارِ۔ اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیٛاکھ ترٲوزِ پننہِ خاندارنہِ۔ یُس لُقمہٕ خاندارنہِ ٲسس منٛز ترٛایکھ، سُہ لیکھی صدقس منٛز پروردگار، تتھ دِیی اجر و ثواب پروردگار۔ اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیٛاکھ کٔمِس ترٛایکھ؟ خاندارنہِ۔ ییٚلہِ پانس کھٮ۪کھ، خاندارنہِ تہِ کھیٚزٮ۪ن۔ ییٚلہِ پانس لاگٮ۪کھ پلو، خاندارنہِ تہِ أنزِ نوٚو پلو۔ ولا یضرب الوجہ، أمِس رویس لٲزِ نہٕ کینٛہہ، اگر أمِس کُنہِ ساتہٕ خٲمی گژھِ وۄتھنس تہٕ بیہنس منٛز۔ ولا یقبح، بُرٕ بلہٕ ؤنزٮ۪س نہٕ۔ ہش ماجہِ چھنہٕ لیٚکھ ژارنٕچ کتھٕے۔ یُتھ نہٕ مالنٮ۪ن پام دیٖہس، یُتھ نہٕ بُرٕ بلہٕ ونہِ ہس، یُتھ نہٕ زدٕ کوف کرِہن۔ فرمووُکھ، دیٖندار چھُ سُہ خیرکم، خیرکم دۄیہِ لٹہِ، سپرلیٹِو ڈگری، اسمِ تفضیل، among all the people، یِمو تمام لُکو منٛز کُس چھُ بہتر؟ Among all the people، خیرکم خیرکم لأہلہ، تۄہہِ مردو منٛز چھُ ساروی کھۄتہٕ بہتر سُہ یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ کوٗتاہ رُت؟ ؤلِو بوزو۔ ژےٚ تہٕ مےٚ آو وننہٕ، فانکحوا ما طاب لکم من النساء مثنیٰ و ثلاث و رباع۔ اے میانیو بندو، کٔرِو یِمن خۄش چھُو تِمن سۭتۍ مستوراتو منٛز نکاح، دۄن دۄن، ترٛٮ۪ن ترٛٮ۪ن، ژورن ژورن سۭتۍ کٔرِو نکاح۔ گوٚبُے پہمتھ گژھِ واز سٹک پورس۔ گژھِ نا، دپان أمۍ دوٚپ زٕ نکاح چھِ کرٕنۍ۔ مستوراتن منٛز یِمن سۭتۍ خۄش چھُو تِمن سۭتۍ کٔرِو نکاح، دۄن دۄن کٔرِو، ترٛٮ۪ن ترٛٮ۪ن کٔرِو، ژورن ژورن سۭتۍ کٔرِو نکاح۔ تتہِ چھُ ہٲیِتھ گۄڈٕنیتھ زٕ زٕ، ترٛےٚ ترٛےٚ تہٕ ژور ژور لاسٹس۔ فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ ہرگاہ نہٕ دۄن ترٛٮ۪ن ژورن سۭتۍ ہیٚکِو انصاف کٔرِتھ، رۄب فرماوان، تیٚلہِ چھِ اکٲے کٲفی۔ اگر نہٕ دۄن سۭتۍ ہیٚکِو انصاف کٔرِتھ، ترٛٮ۪ن سۭتۍ، ژورن سۭتۍ، تیٚلہِ کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ اگر ونہٕ بہٕ، مولوی صٲب، کیٛاہ حض چھُکھ زٕ ونان، ترٛےٚ، بہٕ اوٚنمُت اکہِ تالہِ کِنۍ۔ ہا؟ یی چھِنہ ونان؟ ہتہٕ حض اکہِ اوٚنمُت بہٕ تالہِ کِنۍ۔ یہِ چھِ سٲنۍ جہالت، اتھ کیٛاہ کرو؟ مگر اسلام چھُنہٕ یہِ مانان۔ اسلام چھُ دپان، اگر ژےٚ جسم چھُے تقاضہٕ کران، ژٕ ہیٚککھ دوٚیِم تہِ کٔرِتھ، ترٛیٚیِم تہِ کٔرِتھ، ژوٗرِم تہِ کٔرِتھ۔ یہِ حض چھُ دیٖن، یہِ چھُنہٕ یہِ دیٖن وننَے یِوان، نہ چھُ یہِ پرنَے یِوان، نہ چھُ یہِ ماننَے یِوان۔ میٹھا میٹھا ہا ہا، کڑوا کڑوا۔ تھوٗتھوٗ، یُس نا آسہِ گوٚب پہمتھ۔ نماز پرِ ہے، زکوٰۃ دی ہے نہٕ کینٛہہ۔ پتہٕ گژھن ژوٗنٛٹھۍ کم، برکت کٔرِن تُہنٛدٮ۪ن تہٕ سانٮ۪ن باغاتن پروردگار۔ نماز چھِ باسان سہل، ییٚلہِ زکوٰۃ خٲطرٕ 20 پیٹٮ۪ن پیٖٹۍ، دِکھ ہسا ہے اَمہٕ کاکا، وۄنۍ کیٛاہ سا چھُکھ ونان؟ ہے وَن سا ہے، دِکھ ہسا 20 پیٹٮ۪ن پیٖٹۍ، اللہ تعالیٰ کٔری برکت۔ دَپان، وۄنۍ چھے نا ژےٚ پتہٕے، وۄنۍ برونٛٹھس پٮ۪ٹھ دِمہٕ۔ پتہٕ ییٚلہِ برونٛٹھس، دَپان، یُہُس گوٚو نہ حظ کمٕے پہم، وۄنۍ گوٚو بیٚیہِ ؤری۔ نہ پتہٕ زکوٰۃ، نہ پتہٕ عُشُر۔ نہ، یہِ چھُنہٕ دیٖن، یہِ چھِ سٲنۍ جہالت تہٕ سٲنۍ کمزوری۔ فرمووُکھ، اگر نہٕ تُہۍ ییٖتٮ۪ن ترٛٮ۪ن ترٛٮ۪ن ژورن دۄن سۭتۍ ہیٚکِو انصاف کٔرِتھ، تۄہہِ گوٚو تیٚلہِ اَکٲے کٲفی۔ مگر رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ ٲس خاص، خاصة لك من دون المؤمنين۔ یہِ چھُ تُہنٛدِ خٲطرٕ خاص، مومنو بغٲر۔ عام مسلمان ہیٚکن نہٕ اتھ پٮ۪ٹھ قیاس کٔرِتھ۔ تِمن ٲسۍ 11 نکاح، ٲسِکھ نا؟ تمام اولاد گٔے أکِس ماجہِ نِش پٲدٕ، صرف اکھ، سۄ ٲس کنیز، سۄ أنۍ پننِس نکاحس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس اوس ناو ماریہ قبطیہ رضی اللہ تعالیٰ۔ أمۍ سٕنٛدِ بطنِ مبارکہٕ زاو ابراہیم رضی اللہ تعالیٰ عنہ۔ باقٕے ژور کورِ، زٕ اولاد، یِم زاے خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ سفرس ٲسۍ نیران، تِم ٲسۍ ترٛاوان قرعہ اندٲزی، چیٖرِ۔ ییٚمِس ماجہِ ہُنٛد ناو نیرِ، تٔمِس ٲسۍ سفرس منٛز تُلان پانس سۭتۍ۔ أکِس سفرس منٛز ترٛایَکھ چیٖرِ، اَتہِ درٛاو عائشہ سُنٛد نامِ مبارک رضی اللہ عنہا۔ عائشہ فرماوان، بہٕ چھَس سفرس منٛز سۭتۍ پکان رسول اکرم صلی اللہ علیہ وسلمس۔ صحابہ کرام تہِ چھِ رضوان اللہ تعالیٰ علیہم اجمعین۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو صحابن، تُہۍ پٔکِو برونٛٹھ۔ تُہنٛدِ ماجہِ سۭتۍ گِنٛدِ تامَتھ رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اکبر۔ اگر چانہِ نۄشہِ سۭتۍ گِنٛدِ چون نیٚچُو، خۄش گژھِ کھا؟ رسول اللہ صلی اللہ علیہ وسلم فرمان صحابن، تُہۍ پٔکِو برونٛٹھ، بہٕ گِنٛدٕ تام تُہنٛزِ ماجہِ سۭتۍ۔ وَلہٕ سا تامَتھ تُلہِ دور ژےٚ سۭتۍ جناب محمد رسول اللہ۔ کٔمِس سۭتۍ تُلن دور؟ چانہِ تہٕ میانہِ ماجہِ سۭتۍ۔ اگر چون نیٚچُو تُلہِ چانہِ پارکہِ منٛز پننہِ خاندارنہِ سۭتۍ دور، حالت روزِ نا ٹھیٖکٕے کِنہٕ خراب گژھِ؟ خرابٕے گژھن نا؟ ییٚتہِ گوٚو سُے نیٚچُو اصل، یُس چوب دی چانہِ نۄشہِ صُبحس تہِ تہٕ دِل شہلوُن گۄگل کھٲڑنس۔ یُس گۄگل کھالہِ سُہ گوٚو اصل، یُس حقوٗق والہِ نکھٕ سُہ گوٚو نہٕ اصل، سُہ گوٚو نہٕ اصل کینٛہہ۔ دپان ہے زامتٕرۍ شہلووٕے مےٚ جگر۔ زامتُر گژھِ آسُن ٹھیٖک کورِ سۭتۍ، مگر نیٚچُو گژھِ نہٕ نۄشہِ سۭتۍ ٹھیٖک آسُن کینٛہہ۔ زامتٕرۍ شہلووٕے مےٚ جگر، یہِ چھُے میانہِ کورِ سۭتۍ بڑٕ۔ ییٚلہِ زامتُر آسہِ پننہِ خاندارنہِ سۭتۍ چانہِ کورِ سۭتۍ رُت، أمِس نیٚچوِس تہِ دِ پننہِ خاندارنِس حقوٗق نکھٕ والنہٕ دِس، أمِس تہِ دِ گِنٛدنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ گِنٛدان عائشہ سۭتۍ رضی اللہ عنہا۔ عائشہ فرمان، میون جسمِ مبارک اوس ہلکہٕ یِمن دۄہن۔ یِمن دۄہن پوٗچھ نہٕ مےٚ رسول اللہ صلی اللہ علیہ وسلم دورِ۔ پتہٕ گُزریو ؤریا، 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 ؤریا۔ پتہٕ چھِ یِمن ماجن کورٮ۪ن پھۄکھ کھسان، اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفا۔ واریاہ کورِ چھِ بیمار، واریاہ بُزرگ چھِ بیمار، واریاہ لۄکٕٹۍ چھِ بیمار۔ وُنہِ اوسُس بہٕ بٔچی ڈاکٹرس ہٮ۪تھ، تٔمِس تہِ کٔرِن شفا، میانہِ بٔچی، تُہنٛزن بٔچین، تمام بیمارن۔ تتہِ سمکھیو مےٚ اکھ کورِ مولا اکھ۔ دوٚپُن، مےٚ حظ چھُ ہیپاٹائٹس بی پننہِ أمِس بٔچی۔ أچھ ددرایہِ ژٔجِس نیٖرِتھ کلنِکس نٮ۪برٕ کنہِ۔ دوٚپُن، بہٕ حظ چھُس 96ک بی ایڈ، پرائیویٹ سکوٗلس چھُس ٹیٖچر۔ وۄنۍ حظ ووت یوٗتاہ کال تنخواہ تہِ بنٛد۔ تٔمِس حظ چھُ 15 دۄہہِ پٮ۪وان اکھ اکھ خوٗنہٕ پوینٹ بدلاوُن۔ 15 دۄہہِ چھِ بیٚیہِ سۄے حالت گژھان۔ أچھ ددرایہِ ژٔجِس نیٖرِتھ کلنِکس نٮ۪برٕ کنہِ۔ عرشہِ والہِ، بہٕ تہِ چھُس کورِ مول، یہِ جماعت تہِ چھِ کورِ مالٮ۪ن ہٕنٛز۔ أمِس بیمارس تہِ کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُس عطا۔ عائشہ فرماوان، امہِ پتہٕ گُزریو ؤریا ؤریا، میون جسمِ مبارک گوٚو بلکی، وزنی۔ وۄنۍ چھِ ٲخری ایام رسول اکرم صلی اللہ علیہ وسلمس۔ بیٚیہِ آو موقعہٕ، بیٚیہِ تُج مےٚ سۭتۍ دور رسول اکرم صلی اللہ علیہ وسلم۔ مگر امہِ دۄہ چھَس بہٕ وزنی ہنا۔ امہِ دۄہ پوٗچھُس نہٕ بہٕ دورِ کینٛہہ رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ برونٛٹھ دیُت قدمِ مبارک پیش کٔرِتھ واپس پھیٖرۍ، اتہِ وٕچھُکھ عائشہ سٕنٛدِس رویہِ مبارکس ہنا ناراضگی۔ فرموس، ہے ناراض گٔے کھا سا؟ خاندارنہِ حظ سانہِ ماجہِ، کُس منظر آسہِ۔ اللہ اکبر، اللہ اکبر۔ ناراض گٔے کھا سا؟ عائشہ چھِ ژھۄپہٕ کران۔ فرموس، ہے، اَسہِ چھُ فِکرِ تران، ژٕ کر چھکھ آسان خۄش، کر چھکھ آسان ناخۄش۔ دوٚپُن، تۄہہِ کتہِ چھُ فِکرِ تران؟ فرموس، ییٚلہِ خۄش چھکھ آسان، پتہٕ چھِ قسم ہاونٕچ ضروٗرت پٮ۪وان کتھٕ کران کران۔ دپان چھکھ، قسم چھُم محمد صلی اللہ علیہ وسلم سٕنٛدِس رۄبہٕ سُنٛد۔ ییٚلہِ ہنا ناخۄش چھکھ آسان، پتہٕ چھکھ کتھٕ کران، پتہٕ چھِ پٮ۪وان قسم ہاونٕچ ضروٗرت، دپان چھکھ، قسم چھُم ابراہیم صٲبنِس رۄبہٕ سُنٛد۔ رسول صلی اللہ علیہ وسلمس چھِ فِکرِ تران، از چھِ عائشہ ناخۄشی پہمتھ۔ یہِ تہِ ٲس عائشہ چالاک، لگہٕ ہا أمِس ماجہِ۔ یہِ موج چھَس وَنان پننِس خاوندس، سٲنِس روحٲنی مٲلِس صلی اللہ علیہ وسلم، دَپان چھَس، مےٚ چھُ ابراہیم صٲبُن ناوٕے یوت یِوان زیٚوِ پٮ۪ٹھ، دِلس منٛز چھُم آسان بٔسِتھ محمد رسول اللہ۔ دِلس منٛز چھُم نہٕ ابراہیم صٲب آسان، دِلس منٛز کُس چھُم آسان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم گٔے اَمہِ دۄہ دورِ برونٛٹھ، واپس پھِرِ۔ فرموس، ناراض گٔے کھا؟ عائشہ چھَنہ ژھۄپہٕ کٔرِتھ۔ فرموس، یہِ گوٚو یہِ پٔتمہِ دورِ جواب۔ اَکہِ دۄہ ہارنایَتھ ژےٚ بہٕ دورِ منٛز، اَکہِ دۄہ گٔیایَکھ ژٕ برونٛٹھ، از گوٚوُے برونٛٹھ جناب محمد رسول اللہ۔ کیُتھ رِشتہٕ اوس پانہٕ ؤنۍ؟ فرمووُکھ، بہتریٖن مرد گوٚو سُہ یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ، اور بہتریٖن خاتوٗن گٔے سۄ یۄس پننِس خاندارس خۄش تھایہِ۔ ہنٛگہٕ منٛگہٕ أمِس خاندارس تنٛگ کرِ نہٕ۔ اگر کُنہِ ساتہٕ أمِس خاندارس کمزوری آسہِ، اگر نہٕ ونٛدٕ سوٗٹ انہِ، یہِ گژھِ نہٕ ناراض کینٛہہ۔ اگر نہٕ رٮ۪تہٕ کالہِ سوٗٹ انہِ، یہِ گژھِ نہٕ ناراض۔ فرمووُکھ، بہتریٖن خاتوٗن گٔے سۄ یۄس دیٖندٲری منٛز پننِس خاوندس بنہِ معاوِن و مددگار۔ اوے فرمووُکھ، مردس چھو بٔڑ دولت، یہِ مکان، یہِ دُکان، یہِ گٲڑۍ، یہِ باغ، اتھ تہِ کٔرِن رٲچھ پروردگار۔ مگر فرمووُکھ، مردس چھو بٔڑ دولت کۄس؟ الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة۔ فرمووُکھ، یہِ دُنیا چھُ سرمایہِ پوٗنٛجی، مگر ییٚتہِ چھُ بوٚڑ أمیٖر سُہ، ییٚمِس دیٖندار گرواجِنۍ کٔر رۄبن عطا۔ ییٚمِس دیٖندار گرواجِنۍ، سُہ چھُ کامیاب، سُہ چھُ سرمایہِ دار، سُہ چھُ أمیٖر، سُہ چھُ رایل، سُہ چھُ رِچسٹ ون۔ ییٚمِس دیٖندار گرواجِنۍ کٔر رۄبِ کایناتن عطا۔ أمِس دیٖندار گرواجنہِ آو وننہٕ، وۄنۍ ییٚمِس سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ، یہِ چھُ بدٲہِر برونٛہہ کنہِ میون گوٚبُر، یہِ چھُ بدٲہِر برونٛہہ کنہِ فاروق احمد، عبدالرحمان، عبدالقدوس، عبدالوہاب، چھُنا؟ مگر أمِس آو وننہٕ، أمِس کورِ، فإنما هو جنتك ونارك، خاوندٕے چھُے برونٛٹھ کنہِ جنت، خاوندٕے چھُے برونٛٹھ کنہِ جہنم۔ اگر خاوندٕ سٕنٛز کٔرٕتھ اطاعت تہٕ جنت دِیی پروردگار، اگر خاوندٕ سٕنٛز کٔرٕتھ نافرمٲنی، پٔرمٕژ نماز، اللہ اکبر، نماز پرکھ مگر رۄب چھُے دپان نمازٕے کرے نہٕ منظوٗر۔ زِندٕ تھٲے رۄبن شام پرو، سٲنۍ کوٗر تہِ، موج تہِ، ہمشیر تہِ پرِ شام۔ یہِ تہِ کرِ تکبیٖر تحریمہ، یہِ مےٚ وُنۍ ووٚن۔ یہِ تہِ پرِ سورہ فاتحہ، زمہِ سوٗر، رکوع، سجدٕ، تشہد، سلام پھِرِ۔ سلام پھِرُن، اسلام چھُ دپان، نسا ہے گوٚبرا ہے، نمازٕے چھے نہٕ قبوٗل۔ یہِ چھُ ابو داوٗدس منٛز، کتاب الصلاتس منٛز، ترٛٮ۪ن شخصن ہٕنٛز نماز چھُنہٕ قبوٗل کران رۄب کینٛہہ، تتھ منٛز چھِ اکھ خاتوٗن۔ یہِ خاتوٗن چھِ اسلامس کُن رجوع کران، رۄبا مےٚ پٔر برابر نماز، رۄبا مےٚ کٔرۍ برابر شرائط ارکان، مےٚ کیازِ نہٕ نماز قبوٗل؟ أمِس چھُ اسلام دِوان جواب، خاوند چھُے ناراض، ییٖتِس کالس خاوند چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ اگر اتھ حالتس اندر گُزریکھ، پنُن خاوند اوسُے ناراض، اسلام چھُے دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ پروردگار۔ جنتُک مُشُک تہِ دی نہٕ تٔمِس خاتوٗنہِ ییٚمِس پنُن خاوند آسہِ ناراض۔ وۄنۍ اگر خاوند اوس رٲضۍ، مختصر کرٕ بہٕ، تیٚلہِ کیٛاہ دِیَس پروردگار؟ ییٚمِس نہ پنُن خاوند توٚگ رٲضۍ کرُن۔ سۄن چاندِ یِم سٲری چھِ عارضی، چھِنہ؟ اوترٕ بوٗزوا واقعہ؟ تازٕ ٲس مہرِنۍ، کووِڈ-19 گوس، رۄب کٔرِن امہِ طاعوٗن نِش انسٲنیتس نجات عطا، یتھ بستی سٲنِس اہل و عیالس تھٲیِن محفوٗظ۔ ترٛیٚیِم دۄہ کِنہٕ ژوٗرِم دۄہ ٲس مہرِنہِ، أمِس گوٚو کووِڈ-19، ہسپتال نِیَکھ، اتہِ گٔے یہِ ڈیتھ، یہِ گُزرے۔ یِمو وٲجِس پنٕنۍ وردی ہسپتال وٲلۍ حظ۔ أمِس چھُ سۄن لٲگتھٕے، یہِ ٲس نہ تازٕ مہرِنۍ، خبر 4 لچھن چھا 5 لچھن چھا۔ ابتداہس منٛز ما ٲسۍ دِوان جنازٕ پرنہٕ؟ وردی وٲجِہس، دفن کٔرٕکھ، سۄن روٗد أتھۍ۔ کتہِ؟ جسمس پٮ۪ٹھٕے۔ پتہٕ پیوٚو مسلہٕ علماہن پٮ۪ٹھ۔ دوٚپُکھ علماہن، ہے، یہِ ٲس تازٕ مہرِنۍ، أمِس روٗد سۄن وۄن لٲگتھٕے۔ اللہ اکبر۔ کۭژاہ عبرت چھِ سانہِ خٲطرٕ۔ مگر أسۍ چھِ گٔمژٕ کنہِ، اَسہِ چھُنہٕ واپس یِنُک مادٕ بیدار۔ یہِ کووِڈ-19، یِم عذاب، یِم ٲسۍ اَمہِ موٗجوٗب، وَلَنُذِيقَنَّهُم مِّنَ الْعَذَابِ الْأَدْنَىٰ دُونَ الْعَذَابِ الْأَكْبَرِ لَعَلَّهُمْ يَرْجِعُونَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس یِمن یِم ہلکہٕ ہلکہٕ عذاب وٕچھناوان اَمہِ موٗجوٗب، ہُمو عذابو بغٲر، تاکہِ یِم یِن واپس۔ اَمہِ کووِڈ-19 سۭتۍ گٔژھۍ أسۍ واپس یِنۍ۔ واپس چھا یِوان؟ شراب ہُریو، زار ہُریو، خودکشی ہُرے، سوسایڈ ہُریو، دۄہے دۄہے زٕ زٕ ترٛےٚ ترٛےٚ۔ کیٛازِ سا ہے؟ ژٕ کیٛازِ سا خۄدکٔشی کران؟ قرض چھُم۔ قرض وسہِ نکھٕ خۄدکٔشی سۭتۍ؟ ژٕ کیٛازِ سا خۄدکٔشی کران؟ خاندارنہِ سۭتۍ چھُم نہٕ بننٕے، یا خاندارنہِ چھُنہٕ خاندارس سۭتۍ بنان۔ ژٕ کیٛازِ سا خۄدکٔشی کران؟ ہے، مےٚ نہ سا مِج مُلازمتٕے، بہٕ چھُس ایم ٹیک کٔرِتھ۔ انا للہ و انا الیہ۔ وٕچھ کم ایکسکیوز چھِ، کم لیم ایکسکیوز چھِ انان برٛونٛہہ کُن۔ It is only because of ignorance. یہِ چھِ جہالت، بے دیٖنی، دیٖن بیدٲری، اوے چھِ یِم چیٖز گژھان۔ یوٚتام نہٕ أسۍ دیٖنس نزدیٖک یِمو، یِم چیٖز رُکن نہٕ، یِم چیٖز رُکن نہٕ کینٛہہ۔ پتہٕ پیوٚو مسلہٕ علماہن پٮ۪ٹھ۔ وۄنۍ کیٛاہ سا کرو؟ سۄن روٗد أتھۍ قبرِ منٛزٕے۔ علماو کیٛاہ دیُت فتوا؟ البتہ اتھ منٛز چھُ اجازت، اگر کانٛہہ قۭمتی چیٖز گژھِ قبرِ منٛز مشرب۔ مثال، بہٕ چھُس کران دفن، تُہۍ چھِو کران دفن، ژےٚ گوٚوُے ATM card, ژےٚ گوٚوُے بیٚیہِ کانٛہہ ڈاکومنٹ اتھ قبرِ منٛز مشرب، ژٕ اوسُکھ دفن کران، ژےٚ اوسُے چندس منٛز ATM card پیوٚو، امہِ پتہٕ پیوٚو یاد، ہے، مےٚ ہسا گوٚو ATM card أتھۍ منٛز مشرب، وۄنۍ کیٛاہ کرو؟ At that time it is permitted, otherwise it is always prohibited. عام حالتن منٛز ہٮ۪کو نہٕ أسۍ قبر پرٛٲٹِتھ، مگر ییٚلہِ کانٛہہ قۭمتی ڈاکومنٹ چیٖز آسہِ قبرِ منٛز گوٚمُت مشرب، تَمہِ ساتہٕ ہٮ۪کو یہِ پرٛٲٹِتھ۔ علماء دیُت پتہٕ اجازت تِمن، یہِ سۄن وۄن چھُنہٕ جٲیز کینٛہہ أمِس تھاوُن لٲگِتھ، تُہۍ ہیٚکِو سُہ سۄن تٔمِس نٮ۪بر کٔڑِتھ۔ مگر اللہ تعالیٰ فرمان، ہتا سۄن وۄن چٲنۍ وغیرہ یِم چھِنہٕ نکھٕ وسان۔ نکھٕ کیٛاہ چھُ وسان؟ ییٚلہِ یہِ میٲنۍ کوٗر آسہِ پانٛژھ وقت نٮ۪ماز پرن واجِنۍ، ژور خصلت گژھن أمِس آسٕنۍ، أتھۍ سۭتۍ کرو اختتام۔ اذا صلت المرأة خمسها، اکھ گژھِ آسٕنۍ پانٛژھ وقت نٮ۪مازِ گُزار۔ کٔژ وقت؟ ییٚلہِ سٔٹھٕک پور گژھِ بانگ، یہِ گژھِ نہٕ ونٕنۍ یہِ کینٛہہ، ہتہٕ سا بانگ پٔرہی۔ وۄنۍ ما چھِ پران، مستوٗراتن چھِنہٕ بانگ پران کینٛہہ، یہِ کمن چھِ پران؟ اسہِ تھوٚو تہِ مسجد منٛز یِہنٛدے یوت خٲطرٕ انتظام، مردن ہٕنٛدے یوت خٲطرٕ، مستوٗراتن ہٕنٛدِ خٲطرٕ تھوٚو اسہِ منجگوٗلیا پرٲٹھا، معاف کٔرۍزیو مےٚ۔ اسہِ ما تھوٚو مسجدن منٛز یِہنٛدِ خٲطرٕ انتظام؟ تھاوُن گوٚژھ مسجدن منٛز انتظام۔ کم از کم اگر نہٕ وۄنۍ ہفتہٕ کِس ہفتس، توتہِ گوٚژھ جمعہ دۄہ یُن۔ جمعہ دۄہ توتہِ بوزِہن دیٖنٕے، خاص کر یتھ فتنہٕ کِس دورس منٛز۔ توتہِ ترِہکھ اکھ کتھ جمعہ دۄہ فکرِ۔ وۄرثس چھُکھ اجازت، معاف کٔرۍزیو مےٚ۔ ییٚتہِ پٮ۪ٹھ کھِڑم گژھِ، بہٕ چھُس نہٕ خلاف کینٛہہ، ہے، ییٚتہِ نہ سا، ہے، بد اعتقٲدی ہُنٛد الزام لگٲیِو۔ ییٚتہِ پٮ۪ٹھ تُلہِ یہِ توٚملہٕ دٔج تہٕ گژھِ کوٚت؟ کھِڑم گژھِ، مگر نٮ۪ماز پرِ نہٕ کینٛہہ۔ توٚملہٕ دٔج کیٛاہ کرِ؟ کرے کینٛہہ توٚملہٕ دٔج؟ اہن حظ، ییٚتہِ پٮ۪ٹھ گژھِ یہِ، بہٕ گژھے کوٚت؟ بابا داوودِ خاکی رحمتہ اللہ علیہ رٲضۍ کرنہٕ خٲطرٕ۔ تورٕ أنۍ مۄنٛجہِ گُلۍ تہٕ پرٲٹھ بیٚیہِ 10 بجہِ رٲژ۔ وَنیٛاو مےٚ تَمہِ دۄہ تہٕ گٔے پَتہٕ ناراض تَتھ پٮ۪ٹھ۔ وَنیٛاو نا؟ نہ، تہِ چھُنہٕ ٹھیٖک کینٛہہ۔ أمِس ہا وَنہٕ پانٛژھ وقت نٮ۪ماز پَرَن واجِنۍ گژھکھ ژٕ آسٕنۍ۔ بانٛگ پٔرٕکھ، یُتھُے بانٛگ پٔرٕکھ، ژٕ تہِ گژھکھ کٲم ترٛاوٕنۍ، ژٕ تہِ گژھکھ وضوٗ کَرٕنۍ۔ پٔجن پانٛژھ وقت نٮ۪ماز۔ وصامت شہرہا، بیٚیہِ گژھِ آسٕنۍ ماہِ رمضان چہِ روزٕ تھاوَن واجِنۍ۔ کٔژ خصلت گٔے؟ زٕ۔ اَتہِ چھُ اِشارٕ میلان، یعنی نفلی روزٕ ہیٚکہِ نہٕ خاوندٕ سٕنٛدِ اِجازتہٕ بغٲر تھٲیِتھ۔ اگر نفلی روزو سۭتۍ خاوندس اوس واتان تکلیٖف، تیٚلہِ چھُ أمِس نفل روزٕ ترٛاوُن، مگر فرض روزن چھُس نہٕ خاوندس پرٛژھُن اِجازت۔ ماہِ رمضان چہِ روزٕ کٔژ خصلت گٔے؟ زٕ۔ ترٛیٚیِم، وَأَحْصَنَتْ فَرْجَهَا، پننہِ شرمہِ کرِ حفاظت، پننہِ شرم گاہس کرِ حفاظت۔ کٔژ خصلت گٔے؟ ترٛےٚ۔ ژوٗرِم، وَأَطَاعَتْ بَعْلَهَا، بیٚیہِ گژھِ آسٕنۍ پننِس خاوندٕ سٕنٛز اطاعت گُزار۔ کٔژ خصلت گٔے؟ انعام کیٛاہ دِیَس رۄب؟ سۄن تہِ پوشنٲونی پروردگار، چٲنۍ تہِ پوشنٲونی، پننہِ ڈیرٕ کٔرنیو تۄہہِ تہِ سیر، مےٚ تہِ سیر، باغاتن کٔرنیو برکت۔ اللہ تعالیٰ دِنیو زیادٕ زیادٕ توفیق مسجد آباد کرنُک، درسگاہ آباد کرنُک۔ یِم گوٚبٕرۍ چھِو ییٚتہِ پکناوان یہِ درسگاہ، یِمن ٲسۍزیو مدد کران، کٔرِہوکھا؟ کران تہِ چھِوہوکھ، زیادٕ زیادٕ ٲسۍزیوکھ مدد کران۔ یِم ٲسۍزیوکھ زانان غنیٖمت۔ آز اگر گامس منٛز دیٖندار لڑکہٕ 10 آسن، گام چھُ وولمُت شرابن، گام چھُ وولمُت زارن، گام چھُ وولمُت بدکٲری تہٕ بے حیٲیی۔ وۄنۍ یِم لڑکہٕ آسن باحیا، یِمن ٲسۍزیو تھاوان دستِ شفقت، یِمن ٲسۍزیو حوصلہٕ افزٲیی کران، یِمن ٲسۍزیو نہٕ دولہٕ وٕچھان۔ اگر یِم رۄپیہِ 10 ژھانٛڈنیو، یِمن گژھن 20 دِنۍ 10و بجایہِ۔ یِمن گژھِ درسگاہ آباد کرنہٕ خٲطرٕ مُمِد و مددگار گژھُن ثٲبت۔ کیازِ؟ حالات چھِ انتہٲیی دِگر گوٚو۔ اللہ تعالیٰ چھُ بہتر زانان یِنہٕ وٲلۍ دۄہ کیٛاہ رنٛگ ہاین۔ بہٕ چھُس وٕچھان، مےٚ چھِ یِوان برٛونٛہہ کُن کیسز۔ اللہ تعالیٰ چھُ بہتر زانان، اللہ تعالیٰ چھُ بہتر زانان۔ اس لیے یِمن درسگاہ کٮ۪ن بچن، یِم اتہِ پران آسن، یِم اتھ پرناوان آسن، یتھ منیجمنٹ آسہِ، یِمن گژھِ دستِ شفقت۔ یہِ وٕچھنہٕ بغٲر یہِ کُس درسگاہ چھُ، حنفی اہل حدیث وغیرہ، یِم بینر تُلتو توٚت۔ اُمتس دیٖتو کینٛژھا، اُمت أنۍتون آن the track, اُمت أنۍتون حیاہس تہٕ کردارس کُن۔ یِم بینر یِن نہٕ تتہِ بکار، حنفی شافعی بینر، تتہِ یی بکار کٔمۍ کیٛاہ دیُت قومس۔ اکھ گژھِ آسٕنۍ پانٛژھ وقت نمازِ گُزار، بیٚیہِ گژھِ آسٕنۍ ماہِ رمضان چہِ روزٕ تھاون واجِنۍ، بیٚیہِ گژھِ آسٕنۍ پننہِ شرمہِ حفاظت کرن واجِنۍ، بیٚیہِ گژھِ آسٕنۍ پننِس خاوندس اطاعت گُزار۔ انعام کیٛاہ دِیس رۄب؟ فرموس، جنتس چھِ ٲٹھ دروازٕ، جہنمس چھِ ستھ دروازٕ، تھٲیِن جہنم نِش اسہِ دوٗر پروردگار۔ ییٚلہِ محشر گژھِ بپا أمِس کورِ، ییٚمِس میانہِ کورِ از نکاح چھُ، أمِس ہٮ۪تھ میانٮ۪ن کورٮ۪ن، تُہنٛدٮ۪ن کورٮ۪ن سان یکدم گژھِ اعلان، فلتدخل الجنة من أي أبواب شئت۔ اے اُمت چہِ کوٗرِ، ژٕ چھکھ روٗزمٕژ نمازِ گُزار۔ اے اُمت چہِ کوٗرِ، ژےٚ چھتھ تھٲومٕژ ماہِ رمضانس روزٕ۔ اے اُمت چہِ کوٗرِ، ژےٚ چھتھ کٔرمٕژ پننہِ شرمہِ حفاظت۔ اے اُمت چہِ کوٗرِ، ژےٚ چھتھ کٔرمٕژ پننِس خاوندس اطاعت۔ وۄنۍ انعام دی پروردگار، ٲٹھوے دروازٕ چھِ یلہٕ، ییٚمہِ دروازٕ خۄش چھی، تمہِ دروازٕ گژھ جنتس اندر دٲخل۔ یِہوٚے چھُ خطبہ نکاح۔ کٔرِو پنٕنۍ حقوٗق پوٗرٕ۔ خاوند سمجھن، مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق، خاندارِنۍ سمجھن، مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق۔ دۄشوٕنی خاندانن لاسٹس پٮ۪ٹھ قولوا قولا، پنُن قول کٔرۍزیو، سۄکھن کٔرۍزیو برابر۔ دوٚپمُت چھُس بہٕ بناوان نیٚچوٗ، نیٚچوٕے دیٖزٮ۪ن پیش کٔرِتھ۔ دوٚپمُت چھُس بہٕ بناوان کوٗر، کوٗرٕے دیٖزٮ۪ن پیش کٔرِتھ۔ اتھ رشتس منٛز آسہِ ژوٚک مُدُر، یہِ کٔرۍزیو برداش۔ پنُن سۄکھن تہٕ عہد و پیمان کٔرۍزیو برابر۔ ییٚلہِ تُہۍ پنٕنۍ عہد و پیمان کٔرِو برابر، رۄب چھُ دپان، تیٚلہِ دِمہو بہٕ واپس انعام۔ یصلح لکم اعمالکم۔ اگر ۂلۍ گژھنو قدم، تِم تہِ سیٚزرایوٕ پروردگار۔ اعمالن کَرِوٕ اصلاح پروردگار۔ ویغفر لکم ذنوبکم، گۄناہن کَرِوٕ مغفرت پروردگار۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس تہِ پتہٕ پتہٕ پکہِ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن، رسول اللہ صلی اللہ علیہ وسلمس پتہٕ پتہٕ، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ رۄبا، یتھ نکاحس کر کامیٲبی عطا، مودت عطا، محبت عطا، رحمت تھاوُکھ شامل حال، کرم تھاوُکھ شامل حال، خوشحال زندگی کرُکھ عطا، اسوٕنۍ زندگی کرُکھ عطا، کامیاب زندگی کرُکھ عطا، کامران زندگی کرُکھ عطا۔ یِہنٛدِ مَرِ یِم تہِ انہکھ، تِمن دِکھ اولادِ صالح۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار۔ أسۍ چھِ کورِ مٲلۍ، أسۍ چھِ گوٚبرٕ مٲلۍ چانہِ دربار، أسۍ چھِ بیمار چانہِ دربار، أسۍ چھِ دکہٕ زد چانہِ دربار آمٕتۍ۔ پروردگارا، از کر اسہِ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ أسۍ چھِ نرِ مٔزوٗر، أسۍ چھِ زمیٖندار چانہِ دربار۔ سٲنِس زِراعتس کر حفاظت، سٲنِس زِراعتس کر برکت، سانٮ۪ن باغاتن کر رٲچھ، سانٮ۪ن باغاتن کر برکت۔ أسۍ چھِ سٲری گۄناہ گار۔ اسہِ چھُ گوٚمُت 30 ؤرین، 40 ؤرین، 50 ؤرین غلط۔ از کر سانٮ۪ن بڑٮ۪ن گۄناہن مغفرت، لۄکٹٮ۪ن گۄناہن مغفرت۔ أسۍ چھِ آبو سۭتۍ بٔرِتھ۔ اے ستار پروردگار، اے پردٕ پوشی کرن والہِ پروردگار، از کر سانٮ۪ن عیبن پردٕ پوشی، از کر سانٮ۪ن عیبن پردٕ پوشی۔ اے عرشہِ والہِ، اسہِ تھاو یتھ دُنیاہس اندر عزت سان، آخرتس اندر سرخ رویی سان۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ول عزتُک دستار، وقارُک دستار۔ أسۍ چھِ عیال بار، اسہِ چھِ معصوم عیال، اسہِ چھنہٕ پتہ رنگ کیٛاہ ہایہِ یہِ سماج، مگر سون یہِ گوٚبُر تھٲیزن اسلام کِس رنگس منٛز رٔنگِتھ۔ سانٮ۪ن گوٚبرن ؤلۍزِ حیہُک لباس، سانٮ۪ن کورٮ۪ن ؤلۍزِ حیہُک لباس، شرمدٲری ہُنٛد لباس، عظمتِ کردارُک لباس۔ پروردگارا، اسہِ سارنٕے تھٲیزِ امن و شانتی ہُنٛد بہار۔ سٲنِس مستقبلس کٔرزِ پنٕنۍ رٲچھ۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، یِم اتھ سفرس اندر، تِم کرُکھ آزاد، تِم کرُکھ آزاد، تِم کرُکھ آزاد۔ یہِ گام تھاوُن عبدالآباد، یِم دۄشوے خاندان تھاوُکھ عبدالآباد۔ یِم سٲنۍ احباب و اقارب اسہِ نِش گٔے جُدا، تِہنٛز قبر کر پرنور، تِہنٛز لحد کر پرنور۔ یُس یہِ پنُن گوٚبُر حالٕے گوٚو پروردگارا، تٔمِس تہِ کر مغفرت، سارنٕے کر مغفرت، مےٚ تہٕ حاضریٖنن کر مغفرت، یِم زانہوکھ تِمن تہِ کر مغفرت، یِم نہٕ زانہوکھ تِمن تہِ کر مغفرت، یِمن دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ وٕنیُک تامتھ گُزریمٕتۍ تِمن کر مغفرت۔ پروردگارا، مومنن تہٕ مومناتن کر مغفرت، مےٚ تہٕ حاضریٖنن کٔرزِ مغفرت۔ آمین یا رب العالمین۔ بچی ہٕنٛدِ طرفہٕ یِم وکیل محترم چھِ، محترم عاصم اقبال خان صٲب ولد محمد یعقوب خان صٲب ساکن سڑکی پورہ۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ بلقیسہ یوسف بنت بالغہ محمد یوسف خان صٲب ساکنِ سٹکی پورہ بجبیارہ سٕنٛز زوجیت، شاہنواز احمد بٹ صٲب ولد نور محمد بٹ صٲب ساکنِ سٹکی پورہ بجبیارہ سٕنٛدِ زوجیتس اندر بعوض مہر بصورت نقد زیورات 912,210 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد عبداللہ ڈار صٲب تہٕ شبیر احمد بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ چھُس بہٕ پننِس گوٚبرس شاہنواز احمد بٹ صٲب ولد نور محمد بٹ صٲب ساکنِ سٹکی پورہ بجبیارہس عرض کران، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقۂ مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛدِ شہادت سۭتۍ تہٕ باقی مسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ تُہنٛز زوجیت بلقیسہ یوسف سٕنٛدِ زوجیتس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔